السلام علیکم ڈِیَر سٹوٗڈنٛٹس۔ آز یُس اَسہِ ٹاپِک چھُ، سُہ ہسا چھُ ڈِسپلیسمنٹ میتھڈ، ییٚمہِ سۭتۍ ہسا أسۍ اِمیج چھِ کَڑان، یعنی کنجُگیٹ پوینٹس یِم آسان چھِ۔ یُس ڈِسپلیسمنٹ میتھڈ چھُ، اَسہِ ہسا چھِ اَمہِ برونٛٹھ آسان lens makers formula. Lens makers formula کیٛاہ چھِ اَسہِ وَنان؟ سُہ ہسا چھِ ڈِرایو اَسہِ کٔرمٕژ۔ سُہ ہسا چھِ دِوان relation between focal length, refractive index of lens with respect to medium, minus 1 into radii of curvatures, یعنی کہِ 1 by R2 minus 1 by R1۔ Lens makers formula ہسا چھِ رِلیشن دِوان فوکل لینتھِ، ریفریکٹِو انڈیکسس تہٕ ریڈی آف کرویچرس۔ بیٚیہِ ہسا چھِ اَسہِ thin lens formula. Thin lens formula کیٛاہ چھِ آسان؟ سُہ ہسا چھِ دِوان relation 1 by F is equal to 1 by V minus 1 by U۔ گوٚو فوکل لینتھ ہسا چھِ أسۍ کڑان اَتھ منٛز تہِ۔ بٹ یہِ اکھ ہسا چھِ رِلیشن دِوان in terms of object distance and image distance۔ یہِ تہِ چھِ دِوان lens makers formula focal length, but یہِ ہسا چھِ دِوان in terms of refractive index and radii of curvature۔ Now یُس ہسا ڈِسپلیسمنٹ میتھڈ چھُ، یہِ ہسا چھُ اکھ کویِک میتھڈ اکھ۔ یعنی کہِ أسۍ ہسا ہٮ۪کو لیکھِتھ اَتھ، یہِ ہسا چھُ اکھ کویِک میتھڈ، ییٚمہِ سۭتۍ ہسا أسۍ کیٛاہ چھِ ہٮ۪کان کٔڑِتھ؟ Focal length. گوٚو quick method to calculate focal length۔ گوٚو فوکل لینتھ اگر أسۍ کڑٕنۍ چھِ، گوٚو یہِ تہِ ہسا دی لینس میکرز فارمولا تہِ دی، تھِن لینس فارمولا تہِ دی، بٹ یُس ہسا أسۍ أزیُک میتھڈ پرو، ڈِسپلیسمنٹ میتھڈ، سُہ تہِ ہسا دی۔ بٹ أسۍ کِتھ پٲٹھۍ چھِ اَتھ منٛز کران، اَمیُک پروسیجر کیٛاہ چھُ؟ أسۍ ہسا چھِ نِوان، سِنس اَسہِ ہسا چھِ پتہٕ کہِ فوکل لینتھ ہسا چھِ پازِٹِو آسان کنویکس لینزس، گوٚو أسۍ ہسا نِمو کنویکس لینز اکھ۔ گوٚو سے یہِ ہسا چھُ کنویکس لینز اکھ۔ گوٚو ڈِسپلیسمنٹ میتھڈ، اَسہِ ہسا چھِ أمۍ سٕنٛز فوکل لینتھ وٕچھِنۍ۔ ناو أسۍ ہسا نِمو ییٚتٮ۪ن سکریٖن تہٕ اکھ اوبجیکٹ ہسا نِمو أسۍ، أسۍ ہسا نِمو بیٚیہِ ریفرنس لیول اکھ، that means یۄس ہسا پرنسپل ایکسیز آسہِ۔ گوٚو یہِ گوٚو اوپٹِکل سینٹر أمۍ سُنٛد۔ ییٚتٮ۪ن ہسا نِمو أسۍ اوبجیکٹ اکھ۔ سے یہِ ہسا چھُ object at a distance of U, for example ییٚمہِ پٮ۪ٹھ۔ بٹ یُس ہسا اوبجیکٹ چھُ، سُہ ہسا تھاوون أسۍ سکریٖنس نِش دوٗر کوٗتاہ؟ At a distance of D۔ گوٚو اوبجیکٹس تہٕ سکریٖنس ہسا تھاوو أسۍ ڈسٹنس D۔ ناو اَسہِ ہسا چھِ پتہٕ یُس ہسا یہِ اوبجیکٹ چھُ، اَمہِ اوبجیکٹٕچ اِمیج ہسا بنہِ ییٚتہِ، مگر تَتھ پوزیشن پٮ۪ٹھ تھاوون أسۍ یہِ lens such that a sharp image is formed on the screen۔ گوٚو اَسہِ ہسا چھِ پتہٕ، تِکیٛازِ یُس ہسا کنویکس لینز چھُ، یِہوٚے ہسا چھُ بناوان رِیَل اِمیج، یۄس ہسا بہٕ سکریٖنس پٮ۪ٹھ پروجیکٹ ہٮ۪کان کٔرِتھ۔ گوٚو ییٚمِچ شارپ اِمیج ہسا بنہِ ییٚتٮ۪ن۔ ناو سۄ شارپ اِمیج یۄس سکریٖنس پٮ۪ٹھ بنہِ، سۄ کۭژاہ دوٗر آسہِ؟ سۄ ہسا آسہِ D minus U۔ گوٚو سُہ ہسا آسہِ یہِ D، total distance between object and screen, minus ہسا گژھِ اَسہِ 1، گوٚو ییٚتٮ۪ن ہسا بنہِ اِمیج۔ ناو أسۍ ہسا کرو فی الحال اَمہِ لینس فارمولا، یعنی کہِ تھِن لینس فارمولا اَمہِ خٲطرٕ یوٗز۔ سِنس اوبجیکٹ ہسا چھُ لیفٹ سایڈس، اِمیج ہسا بنہِ رایٹ سایڈٕ۔ أسۍ ہسا بناوو گۄڈٕ اَتھ رِلیشن اکھ۔ ناو اَسہِ کیٛاہ چھُ مقصد، کیٛاہ چھُ سون کہِ أسۍ ہسا ہٮ۪کو اَمہِ سۭتۍ کویِک میتھڈ، أسۍ ہسا ہٮ۪کو فوکل لینتھ جلدی کٔڑِتھ۔ ناو أسۍ کیٛاہ کرو، ییٚلہِ ہسا أسۍ لینس فارمولا کرو ایپلاے، U کیٛاہ چھُ؟ سُہ ہسا چھُ ماینس، بٹ سُہ ہسا چھُ in the direction of opposite to incident light، but V یۄس ہسا بنہِ سکریٖنس پٮ۪ٹھ، سُہ ہسا چھُ in the direction of incident light، گوٚو سُہ ہسا آسہِ پازِٹِو۔ گوٚو سِنس فوکل لینتھ تہِ ہسا چھُ، سِنس کنویکس لینز چھُ، فوکل لینتھ ہسا آسہِ پازِٹِو۔ گوٚو تیٚلہِ کیٛاہ لیکھٕ بہٕ؟ 1 by minus U plus 1 by V ہسا چھُ آسان برابر 1 بائی فوکل لینتھ۔ ناو یُس ہسا اوبجیکٹ چھُ، سِنس اوبجیکٹ ہسا چھُ لیفٹ ہینڈ سایڈ، گوٚو تیٚلہِ کیٛاہ کرو أسۍ؟ بٹ U ہسا آسہِ برابر، but U is equal to minus U۔ V کتھ چھُ اَسہِ برابر؟ سُہ ہسا چھُ وٕنکیٚن in terms of total distance، یعنی کہِ D minus U۔ Focal length ہسا چھِ F۔ ناو أسۍ ہسا کرو یِم پلگ یتھ منٛز، تیٚلہِ کیٛاہ لیکھٕ بہٕ؟ مےٚ ہسا میلہِ اَتہِ minus 1 divide by minus U plus 1 divide by V بدلہٕ کیٛاہ لیکھو؟ D minus U is equal to 1 by F۔ أسۍ ہسا کرو یِمن فی الحال کرٛاس ملٹِپلاے، کیٛازِ ڈِنامِنیٹر چھُنہٕ سیم کینٛہہ۔ گوٚو أسۍ کیٛاہ لیکھو تیٚلہِ؟ D into 1 گوٚو فی الحال ماینس D، minus minus گوٚو پلس، گوٚو that is U، 1 into U گوٚو ماینس U divide by, یِمن کڑو ماینس کامن، گوٚو ماینس تھاوو أسۍ نٮ۪بر، گوٚو U into D minus U is equal to 1 by F۔ گوٚو یُس ہسا پازِٹِو U تہٕ نیگیٹِو U گژھِ کینسل، گوٚو پٮ۪ٹھ کَنۍ کیٛاہ بچہِ اَسہِ فی الحال؟ وۄنۍ اَسہِ ہسا بچو minus D Divide by minus U into D، یہِ گوٚو UD، minus minus گوٚو پلس، گوٚو U square is equal to 1 by F۔ Further کرو أسۍ کراس ملٹیپلیکیشن، اَسہِ کیٛاہ میلہِ اَتہِ؟ گوٚو اَسہِ ہسا میلہِ minus DF is equal to، یہِ کڑو یور، گوٚو minus UD plus U square۔ Now وۄنۍ کیٛاہ کرو أسۍ؟ اَسہِ ہسا میلیو ییٚمہِ پٮ۪ٹھ کراس ملٹیپلیکیشن پٮ۪ٹھ یہِ۔ گوٚو اَسہِ ہسا بَنہِ اَتہِ کواڈریٹک اِکویشن اکھ، which implies U square minus ہسا چھُ UD، یہِ کرہوس یور، گوٚو پلس ہسا چھُ DF is equal to 0۔ گوٚو اَسہِ ہسا میلے کواڈریٹک اِکویشن اکھ۔ گوٚو یہِ کَمہِ پٮ۪ٹھ میلہِ اَسہِ؟ یہِ ہسا میلہِ اَسہِ یہِ سالو کرنہٕ پٮ۪ٹھ۔ نو أمِس کواڈریٹک اِکویشنہِ کٔژ سولوٗشنز آسن؟ گوٚو اَسہِ ہسا چھِ پتہٕ کواڈریٹک اِکویشنہِ ہسا چھِ سولوٗشنز آسان 2۔ گوٚو یا نو 2 سولوٗشنز ہسا آسن اَسہِ کواڈریٹک اِکویشن یۄس ہسا اَسہِ اوبٹین گٔے۔ گوٚو اَسہِ کیٛاہ چھِ quadratic equation? U square minus UD plus DF is equal to 0۔ گوٚو یہِ سالو کرنہٕ پٮ۪ٹھ ہسا میلے مےٚ quadratic equation, but quadratic equations ہسا چھِ آسان 2 روٗٹس۔ گوٚو أسۍ ہسا دَپو سے U1 ہسا چھُ أمۍ سُنٛد روٗٹ اکھ، سُہ کتھ آسہِ برابر؟ گوٚو سُہ ہسا آسہِ برابر ماینس b، since یُس ہسا اتھ منٛز چھُ، گوٚو d چھُ اتھ منٛز أمۍ سٕنٛدِ بدل، یعنی کہِ یہِ ہسا چھُ کواڈریٹک اِکویشن U-س منٛز۔ گوٚو b کیٛاہ چھُ؟ گوٚو ماینس d، گوٚو ماینس ماینس کیٛاہ گوٚو؟ Plus d۔ گۄڈٕنیُک نِمو أسۍ positive value under root of b square، گوٚو that means d square minus 4ac، گوٚو 4، a کوٗتاہ چھُ؟ سُہ ہسا چھُ 1 اینڈ c ہسا چھُ DF divide by 2a۔ 2a، that means a ہسا چھُ برابر 1س، گوٚو 2۔ نو بیٛاکھ روٗٹ کیٛاہ آسہِ اَسہِ؟ U2، سُہ ہسا آسہِ بیٚیہِ d minus b، سُہ ہسا چھُ ماینس ماینس گوٚو پلس، بیٛاکھ گوٚس minus under root of d square minus 4DF divide by 2۔ گوٚو اَسہِ نِش ہسا چھِ زٕ سولوٗشنز اَمِکۍ۔ گوٚو یُس ہسا اَسہِ کواڈریٹک اِکویشن یۄس ہسا اَسہِ یہِ سالو کرنہٕ پٮ۪ٹھ میلے، اَتھ ہسا چھِ زٕ سولوٗشنز۔ نو یُس ہسا یہِ U2 solution چھُ، وۄنۍ کرہون أسۍ یِہوٚے انٹرپریٹ۔ یہِ کیٛاہ درٛاو اَتہِ؟ اگر U1 چھُ، یعنی کہِ أسۍ ہسا کرو کنسِڈر یہِ ہسا اوس U1، distance between object and optical center۔ اَسہِ ہسا میلے اِمیج اکھ، یۄس ہسا سکریٖنس پٮ۪ٹھ میلے اَسہِ۔ نو U2 کیٛاہ چھُ؟ یعنی کہِ یِہوٚے میتھڈ ہسا، ڈسپلیسمنٹ چھُ أتنی اَسہِ بکار لگان۔ کہِ یِہوٚے ہوت نہ سا چھِ پوزِشن کینٛہہ ییٚتٮ۪ن ہسا شارپ اِمیج بنہِ، بلکہِ اتھ درمیان، اوبجیکٹس تہٕ سکریٖنس درمیان ہسا چھِ بیٛاکھ اکھ پوزِشن، ییٚتٮ۪ن ہسا اَسہِ بیٚیہِ شارپ اِمیج میلہِ۔ گوٚو سُہ ہسا آسہِ U2۔ یعنی کہِ U1س پٮ۪ٹھ تہِ میلہِ اَسہِ شارپ اِمیج آن سکریٖن، U2 ہسا آسہِ بیٛاکھ اکھ پوزِشن سکریٖنس تہٕ اوبجیکٹس درمیان، ییٚتٮ۪ن ہسا اَسہِ شارپ اِمیج چھِ بیٚیہِ میلان۔ سے بہٕ ہسا وَنہٕ سا، سُہ ہسا چھِ ییٚتٮ۪ن سۄ نیکسٹ پوزِشن۔ یہِ ہسا چھِ نیکسٹ پوزِشن، ییٚتٮ۪ن ہسا مےٚ، گوٚو یہِ ہسا شفٹ کوٚر مےٚ، بٹ یہِ شفٹ کوٗتاہ کوٚر مےٚ؟ سے مےٚ ہسا کوٚر یہِ x۔ گوٚو ییٚتٮ۪ن یۄس گۄڈٕنِچ پوزِشن ٲس، مےٚ میلے شارپ اِمیج آن سکریٖن۔ نو مےٚ ہسا چھُس دَپان، یُس U2 بہٕ چھُس انٹرپریٹ چھُس کران، یہِ دوٚیِم سولوٗشن اَمیُک، سُہ ہسا چھُ مےٚ وَنان کہِ أمِس ہسا، یُس ہسا لینز چھُ، لینزس ہسا یی اوبجیکٹس تہٕ سکریٖنس درمیان بیٛاکھ اکھ پوزِشن، ییٚتٮ۪ن ہسا بیٚیہِ شارپ اِمیج بنہِ۔ گوٚو سۄ شارپ اِمیج، بہٕ ہسا دَپہٕ سۄ ڈسٹنس چھِ گۄڈٕنِچ پوزِشن تہٕ دوٚیمہِ پوزِشن درمیان x ہسا چھُ۔ نو یہِ x کتھ آسہِ تیٚلہِ برابر؟ گوٚو دیرفور یُس ہسا سون x آسہِ، گوٚو x آسہِ برابر تیٚلہِ U2 final position, یۄس ہسا دوٚیِم پوزِشن ییٚتٮ۪ن شارپ اِمیج میلہِ، ماینس کرہوس سۄ پوزِشن ییٚتٮ۪ن ہسا اَسہِ آلریڈی گۄڈٕنیتھ ٲس میلیمٕژ شارپ پوزِشن۔ نو وۄنۍ تہِ وٕچھو أسۍ یہِ کر میلہِ، گوٚو یۄس یہِ ڈسپلیسمنٹ آسہِ، یہِ x، کیٛازِ یہِ چھُنہ ڈسپلیسمنٹ میتھڈ اَسہِ وَنان یی کہِ نٔو اکھ پوزِشن ہسا آسہِ ییٚتٮ۪ن ہسا شارپ اِمیج میلہِ۔ گوٚو وۄنۍ ہسا کڑہون أسۍ یہِ x۔ نو x کتھ نیرِ اَسہِ برابر؟ x is equal to U2، گوٚو d minus under root of d square minus 4DF divide by 2 minus ہسا کرہوس یہِ، گوٚو minus d plus into minus, say plus under root of d square minus 4DF divide by 2۔ یہِ ماینس سۭتۍ کرو اتھ ملٹِپل، أسۍ ہسا وٕچھو x ہسا نیرِ اَسہِ برابر d by 2 minus under root of d square minus 4DF divide by 2 minus، ییٚمِس تہِ چھُ یہِ ڈِوایڈ، گوٚو d by 2 plus into minus minus under root of d square minus 4DF divide by 2۔ Since positive d by 2 تہٕ نیگیٹِو d by 2 ہسا گژھِ کینسل۔ Minus 2D square, minus 2D square, یِم ہسا چھِ سیم۔ گوٚو یہِ ہسا گوٚو minus 2D square minus 4DF divide by 2۔ گوٚو سُہ 2 تہٕ یہِ 2 ہسا گژھِ کینسل۔ ناو گوٚو تیٚلہِ کیٛاہ لیکھو أسۍ؟ یُس ہسا یہِ x چھُ، گوٚو x ہسا چھُ برابر اَسہِ میلان minus 2 under root of D square minus 4DF divide by 2۔ گوٚو یہِ 2 تہٕ یہِ 2 ہسا گژھِ کینسل۔ گوٚو x یُس ہسا اَسہِ میلان چھُ، سُہ گوٚو minus under root of D square minus 4DF۔ ناو وۄنۍ ہسا کرو أسۍ کٲم، یُس ہسا أسۍ یہِ x چھِ کڑان۔ ناو یتھ x أسۍ ہسا کرو سکویرنگ آن بوتھ سایڈس۔ تیٚلہِ کیٛاہ چھُ برابر؟ اگر أسۍ سکویرنگ کرو یتھ دۄشوٕیو سایڈو، أسۍ ہسا لیکھو سکویرنگ آن بوتھ سایڈس۔ کٔمِس اِکویشنہِ؟ ییٚمِس ہسا چھِ أسۍ کرٕنۍ سکویرنگ۔ گوٚو تیٚلہِ کیٛاہ میلہِ مےٚ؟ یہِ x square minus ہسا is equal to minus D square minus 4DF۔ Basically یہِ ہسا بنہِ positive, square of the negative number ہسا چھُ آسان آلویز پازِٹِو۔ اور نیگیٹِو نمبرس ییٚلہِ سکویر گژھِ، اور تیٚلہِ کیٛاہ میلہِ مےٚ اَتہِ؟ گوٚو بہٕ ہسا تارن یہِ یور، گوٚو which implies that 4DF is equal to D square، یہِ تارِ اَسہِ یور، گوٚو ماینس x square. کَڑُن کیٛاہ چھُ مےٚ؟ Focal length. گوٚو F is equal to D square minus x square divide by 4D۔ گوٚو یہِ ہسا چھُ فوکل لینگتھ۔ ناو یُس مےٚ گۄڈے ونیو کہِ ڈسپلیسمنٹ میتھڈ تہِ ہسا چھُ کویِک میتھڈ اکھ، ییٚمہِ سۭتۍ ہسا أسۍ کیٛاہ کرو کٲم، فوکل لینگتھ کرو کلکولیٹ۔ لینس میکرز فارمولا دِژاے relation refractive index as well as radii of curvature۔ ہُمۍ ہسا دِژاے in terms of object distance and image distance thin lens formula. But یُس ہسا ڈسپلیسمنٹ میتھڈ چھُ، یہِ ہسا چھُ دِوان focal length in terms of کتھ منٛز، یۄس ہسا ٹوٹل ڈسٹنس بِٹویٖن چھُ آبجیکٹ اینڈ سکریٖن۔ اَسہِ کوٗتاہ ڈسپلیسمنٹ کوٚر کہِ ییٚتٮ۪ن ہسا اَسہِ سۄ نٔو پوزیشن میلہِ، نِو پوزیشن، ییٚتٮ۪ن ہسا بیٚیہِ شارپ اِمیج بنہِ۔ ڈِوایڈ کیٛاہ چھُس؟ 4 ٹایمٕز آسان چھِ یہِ ٹوٹل ڈسٹنس۔ ناو یہِ ہسا چھُ گۄڈٕنیُک رِزلٹ۔ گوٚو اَمہِ پتہٕ کَڑٕ بہٕ رِزلٹ نمبر فٔسٹ، یُس ہسا اَسہِ اَمہِ منٛز بکار لگہِ۔ گوٚو ڈایگرام ہسا چھُ یوٚتُے تامَتھ کہِ نٔو پوزیشن ہسا چھِ اَسہِ، زٕ پوزیشن ہسا چھِ آسان، یِمن منٛز ہسا شارپ اِمیجز اَسہِ میلان چھِ۔ ناو result number first. Result number first کیٛاہ چھِ؟ سے أسۍ ہسا وَنو، یۄس ہسا اِمیج بنے، یۄس ہسا اَسہِ وۄنۍ D minus U چھِ، گوٚو یُس ہسا ٲس V1 ہسا بنے سپوز ڈسٹنس کَمہِ پٮ۪ٹھ؟ لینزٕ پٮ۪ٹھ، ییٚتٮ۪ن ہسا اِمیج چھِ بنان سکریٖنس پٮ۪ٹھ۔ گوٚو V1 کتھ آسہِ تیٚلہِ برابر؟ سُہ ہسا آسہِ D minus U1، کہِ آبجیکٹ ڈسٹنس کۭژاہ ٲس، کیٛازِ یہِ ہسا اوس گۄڈے اَسہِ پلگ کوٚرمُت، یہِ ہسا چھُ یتھ برابر۔ یعنی کہِ یۄس ہسا اَسہِ اِمیج ٲس اَسہِ ووٚنمُت، سۄ ہسا بنہِ کتھ ڈسٹنسہِ پٮ۪ٹھ؟ D minus U۔ Since مےٚ ہسا دوٚپ گۄڈٕنِچ اِمیج بنہِ، گوٚو that means گۄڈٕنِچ آبجیکٹ ڈسٹنس آسہِ۔ ناو V1 کتھ چھُ برابر؟ V1 is equal to گوٚو D minus, but U1 کتھ اوس اَسہِ وُنۍ برابر؟ سُہ ہسا اوس D plus under root of D square minus 4DF divide by 2۔ گوٚو سُہ ہسا اوس یتھ برابر۔ ناو أسۍ کیٛاہ کرو کٲم؟ أسۍ ہسا کرو، یہِ گوٚو V1 is equal to D minus، یتھ سۭتۍ گوٚو D divide by 2، plus into minus کیٛاہ گوٚو؟ Minus under root of D square minus 4DF divide by 2۔ گوٚو D یس والو أسۍ ہاف، گوٚو سُہ کوٗتاہ گوٚو؟ V1 is equal to D divide by 2 minus under root of D square minus 4DF divide by 2۔ گوٚو V1 ہسا آسہِ برابر تیٚلہِ، گوٚو سُہ ہسا چھُ برابر D minus under root of D square minus 4DF whole divide by 2۔ Since اگر تُہۍ وٕچھِو، یہِ V1 کتھ درٛاو اَسہِ برابر؟ یہِ ہسا درٛاو اَسہِ ہورٕ، یِم ہسا پتہٕ اَسہِ تھٲمٕتۍ ٲسۍ کٔڑِتھ، یعنی کہِ روٗٹ کُس اکھ، یعنی کہِ یُس ہسا دوٚیِم سولوٗشن اوس، سُہ ہسا اوس U2۔ تُہۍ دِیِو تَتھ روٗٹس نظر، یعنی کہِ U2 ہسا چھُ آسان برابر V1س۔ گوٚو یہِ کیٛاہ گوٚو؟ یعنی کہِ یۄس ہسا گۄڈٕنِچ اِمیج، یعنی کہِ یۄس اِمیج بنہِ، گوٚو ییٚلہِ ہسا اَسہِ لینس تھوٚو أکِس پوزیشن پٮ۪ٹھ، اَسہِ ہسا میلے سکریٖن پٮ۪ٹھ کۄس پوزیشن؟ یعنی کہِ سکریٖن پٮ۪ٹھ میلے اَسہِ اِمیج اکھ، یۄس ہسا at a distance of V1 چھِ۔ ناو سُہ ہسا درٛاے مےٚ یورٕ کتھ برابر؟ U2س، آبجیکٹ، یعنی کہِ یۄس ہسا دوٚیِم پوزیشن بہٕ کرٕ، یعنی کہِ ییٚتٮ۪ن ہسا بہٕ دوٚیمہِ جایہِ لینس تھاوان، گوٚو سُہ ہسا نیرِ مےٚ تتھ برابر۔ گوٚو اگر أسۍ بیٚیہِ وٕچھو سِملرلی، اگر أسۍ وٕچھو، تیٚلہِ کتھ نیرِ U1 سون برابر؟ گوٚو یُس ہسا U1 چھُ، گوٚو یُس V1 ہسا درٛاے U2س برابر۔ گوٚو دیرفور اگر أسۍ وٕچھو، یُس ہسا V2 آسہِ، سُہ ہسا نیرِ تیٚلہِ برابر U1س۔ ناو یِم رِزلٹ زٕ کیٛاہ چھِ کہِ V1 ہسا چھُ برابر U2س تہٕ V2 ہسا چھُ برابر U1س۔ گوٚو یِم کِتھ پٲٹھۍ کرہوکھ أسۍ انٹرپریٹ؟ سِنس أسۍ ہسا چھِ پتہٕ یہِ ہسا اوس سے یہِ ہسا چھُ سون لینس، یہِ ہسا چھِ سکریٖن، یہِ ہسا چھُ سون اوبجیکٹ۔ ناو اگر ہسا گۄڈٕنیتھ U1 ہسا چھُ اَسہِ برابر سے 20 سینٹی میٖٹرس، تہٕ یُس ہسا V1 چھِ تَمہِ ساتہٕ اِمیج بنان، سُہ ہسا چھِ 10 سینٹی میٖٹرن پٮ۪ٹھ بنان۔ گوٚو اگر سون U1 چھُ برابر 20 centi metre objective distance, image ہسا بنے V1 10 سینٹی میٖٹرن پٮ۪ٹھ۔ ناو اگر ہسا أسۍ وٕچھو، یۄس ہسا دوٚیِم پوزِشن آسہِ لینزس اَسہِ ژھانڈٕنۍ، گوٚو سُہ ہسا آسہِ یِتھ کٲٹھۍ کہِ لینز ہسا چھُ وۄنۍ اَنُن کوٚتتھ تامَتھ، یعنی کہِ سُہ چھُ تھاوُن یورٕ اوبجیکٹس نِش 10 سینٹی میٖٹر دوٗر۔ گوٚو یہِ ہسا گژھِ یورٕ 10 سینٹی میٖٹر دوٗر، وۄنۍ یۄس اِمیج بنہِ، یعنی کہِ V2، سُہ ہسا آسہِ وٕنکیٚن کوٗتاہ؟ 20 سینٹی میٖٹر۔ گوٚو یِم ہسا چھِ انٹرچینج کران۔ گوٚو تِم زٕ پوزِشن کۄس چھِ آسان؟ گوٚو اگر أسۍ گۄڈٕنِچ پوزِشن فاینڈ کٔر کہِ اوبجیکٹ ہسا اوس یوٗتاہ دوٗر، اِمیج ہسا بنے ییٚتٮ۪ن۔ ناو یِمو رِزلٹو پٮ۪ٹھ کیٛاہ وٕچھو أسۍ کہِ تیٚلہِ ہسا یۄس دوٚیِم پوزِشن چھِ، ییٚتٮ۪ن ہسا بیٚیہِ اَسہِ شارپ اِمیج میلہِ، تیٚلہِ ہسا چھُ اَسہِ اوبجیکٹ اَنُن، لینز ہسا چھُ اَنُن اَسہِ کَتھ پوزِشن پٮ۪ٹھ؟ ییٚتٮ۪ن ہسا ہُہ اوس، یعنی کہِ U1 چھُ کَرُن شِفٹ 10، ہُہ ہسا گژھِ 20یَس پٮ۪ٹھ۔ گوٚو that is why یِم ہسا گژھن انٹرچینج دۄشوٕے۔ ناو اَمہِ پَتہٕ ہسا چھُ اَمیُک تھٲرڈ، یعنی کہِ سیکنڈ رِزلٹ، یُس ہسا باے it self اَتھ منٛز اکھ بہتریٖن رِزلٹ چھُ۔ کیٛازِ فوکل لینتھ ہسا کٔر اَسہِ کیلکُلیٹ۔ ناو اگر اَسہِ اوبجیکٹٕچ ڈسٹنس U1 لٔج پتہ، اَسہِ ہسا لٔج تَمہِ سۭتۍ پتہ کیٛاہ؟ U2 تہِ۔ یعنی کہِ U1 لٔج پتہ، اَسہِ ہسا لٔج V2، V2 سۭتۍ ہسا ہٮ۪کَکھ بہٕ یِم زٕ واپس کٔڑِتھ۔ گوٚو ناو أسۍ کیٛاہ وٕچھو وۄنۍ؟ نمبر 2 رِزلٹ کیٛاہ چھُ اَتھ منٛز آسان؟ گوٚو دوٚیِم ہسا وٕچھو أسۍ میگنِفِکیشن کیٛاہ چھُ اَتھ منٛز گژھان۔ میگنِفِکیشن۔ ناو میگنِفِکیشن اگر أسۍ وٕچھو، اَسہِ ہسا چھِ پتہٕے، سُہ ہسا چھُ آسان ratio of size of image to size of object یا height of image to height of object. Now magnification M1، ییٚتٮ۪ن ہسا گۄڈٕنِچ پوزِشن، سے یہِ ہسا اوس گۄڈٕنِچ پوزِشن، پوزِشن نمبر فٔسٹ، یہِ ہسا چھِ وۄنۍ پوزِشن نمبر سیکنڈ۔ گوٚو ییٚلہِ أسۍ اَمہِ ساتہٕ وٕچھو، سۄ کَتھ چھِ آسان برابر؟ اوبجیکٹ، یعنی کہِ image distance divide by object distance. ناو یِتھَے پٲٹھۍ ہسا آسہِ برابر، ناو سُہ ہسا چھِ M2 یۄس ہسا آسہِ، سۄ ہسا چھِ image distance divide by object distance. ناو اگر ہسا أسۍ ٹوٹل کڑو میگنِفِکیشن، گوٚو M1 into M2، سُہ کَتھ چھُ برابر؟ V1 upon U1 into V2 upon U2۔ Since اَسہِ ہسا چھِ پتہٕ یِم ہسا چھِ انٹرچینجیبل، گوٚو V1 بدلہٕ کیٛاہ ہٮ۪کہٕ بہٕ لیکھِتھ؟ U2، سُہ تہِ گژھِ کینسل، V2 بدلہٕ ہٮ۪کہٕ V1، گوٚو یہِ ہسا چھِ ٹوٹل آسان میگنِفِکیشن 1۔ یہِ ہسا گٔے in terms of object and image distance. ناو اَسہِ ہسا چھِ پتہٕ آلسو میگنِفِکیشن کَتھ چھِ آسان برابر؟ Also M is equal to size آسان برابر سایز آف اِمیج۔ گوٚو یۄس ہسا گۄڈٕنِکِس کیسَس منٛز أسۍ ہسا دَپو اِمیج ہسا بنے I1، divide by object ہسا اوسُس، گوٚو یہِ ہسا تھاوٕ بہٕ M1، گوٚو سایز آف اوبجیکٹ۔ گوٚو اگر ہسا أسۍ M2 وٕچھو، سُہ تہِ ہسا آسہِ سایز آف اِمیج، گوٚو I2، but size of object ہسا چھُ سیم۔ ناو اگر أسۍ یِمن بیٚیہِ ملٹِپلاے کرو، سِنس اَسہِ ہسا چھِ پتہٕے پروڈکٹ ہسا چھُ برابر یِہُنٛد 1س، گوٚو M1 into کرہوس M2، سُہ کتھ لیکھن بہٕ برابر؟ سُہ ہسا گوٚو I1 by O into I2 by O is equal to، سُہ کتھ چھُ برابر؟ 1س ہسا چھُ سُہ برابر۔ گوٚو سُہ کیٛاہ گوٚو برابر؟ گوٚو I1 into I2 is equal to O into O, O square, that means O square into 1 گوٚو O square. گوٚو O square کتھ، O کتھ نیرِ اَسہِ برابر؟ سُہ ہسا نیرِ اَسہِ برابر under root of I1 into I2۔ ناو اَسہِ ہسا چھِ یِتھ کٲٹھۍ، گوٚو میگنِفِکیشن ہسا نیرِ اَتھ منٛز ٹوٹلس منٛز برابر 1س۔ بیٚیہِ ہسا ہٮ۪کو أسۍ اوبجیکٹُک کٔڑِتھ، مطلب سایز اِن ٹرمز آف اِمیجن ہُنٛد۔ فار ایگزامپل، اگر ہسا اَسہِ اِمیج ہُنٛد سایز ہسا چھُ، سے I1 ہسا چھُ برابر 4س۔ یہِ کتھ کیسس منٛز چھُ؟ یہِ چھُ گۄڈٕنِکِس کیسس منٛز۔ یُس ہسا I1 چھُ، گوٚو I1 ہسا چھُ size of image in first case۔ گوٚو گۄڈٕنِکِس کیسس منٛز ہسا چھُ یہِ سایز۔ ناو یُس ہسا I2 چھُ، ییٚلہِ ہسا اَسہِ یہِ شِفٹ کوٚر، سیکنڈ پوزِشن ہسا ژھٲر، گوٚو یہِ ہسا آسہِ size of image in second case۔ گوٚو تیٚلہِ کیٛاہ چھُ اَسہِ؟ سایز آف اوبجیکٹ ہسا آسہِ برابر under root of I1 into I2۔ But یہِ کیٛاہ چھُ؟ یہِ ہسا چھُ size of object. For example, اگر ہسا اَسہِ سایز چھُ دِتھ، I1 ہسا چھُ اِمیج ہُنٛد سایز 4 سینٹی میٖٹرس، I2 ہسا چھُ دوٚیمِس کیسس منٛز نیران 12 سینٹی میٖٹرس۔ ناو تیٚلہِ کوٗتاہ آسہِ سایز آف اوبجیکٹ؟ O ہسا آسہِ برابر 4 اِنٹو 12، سُہ گوٚو 48، which is equal to 6.9 centimeters۔ گوٚو یہِ ہسا چھُ سایز آف اوبجیکٹ اوسمُت۔ گوٚو ناو یُس ہسا ڈسپلیسمنٹ میتھڈ اوس، ڈسپلیسمنٹ میتھڈ ہسا اوس کویکسٹ میتھڈ۔ فوکل لینگتھ کتھ درٛاے برابر؟ D square minus x square divide by 4D۔ امہِ پٮ۪ٹھ کیٛاہ وٕچھ اَسہِ؟ زٕ رِزلٹس ہسا وٕچھ اَسہِ۔ میگنِفِکیشن ہسا آسہِ آلویز پازِٹِو، ییٚمہِ پٮ۪ٹھ ہسا أسۍ آبجیکٹُک سایز ہٮ۪کو کویِکلی کٔڑِتھ۔ بیٚیہِ ہسا وٕچھ اَسہِ کہِ یُس ہسا پوزِشن گۄڈٕنِچ چھِ آسان U1 U2، بیٚیہِ ہسا V1 V2، تِم ہسا چھِ انٹرچینجیبل آسان۔ گوٚو یہِ ہسا اوس displacement method for calculating the focal length. Now وۄنۍ ہسا پرو أسۍ لینز یوٗزرٕز فارمولا یا نیوٹنز فارمولا۔ یہِ تہِ ہسا چھُ بیٛاکھ فارمولا یتھ منٛز ہسا أسۍ کیلکولیٹ چھِ کران فوکل لینگتھ۔ Now اَسہِ ہسا چھِ different methods to calculate focal length. Now أسۍ ہسا نِمو اکھ کنویکس لینز، أسۍ ہسا نِمو اکھ آبجیکٹ اکھ، ییٚمِس ہسا AB، ییٚمِس ہسا ہایٹ مےٚ H1 تھٲو۔ گوٚو ییٚمِس پٮ۪ٹھ کانٛہہ تہِ رے یۄس پیرلل آسہِ، سۄ کیٛاہ نیرِ آفٹر ریفریکشن، سۄ ہسا گژھِ پاس فوکسہٕ مٔنٛزۍ۔ Now کانٛہہ تہِ رے یۄس ہسا فوکسہٕ مٔنٛزۍ گژھِ آفٹر ریفریکشن، سۄ ہسا نیرِ پیرلل یورٕ پرنسپل ایکسِس، یِم ہسا گژھِ زٕ ریز انٹرسیکٹ، اِمیج ہسا بنہِ ییٚتٮ۪ن۔ Now image ہٕنٛز ہایٹ ہسا تھٲو مےٚ H2۔ Since اَسہِ ہسا چھِ پتہٕ یہِ ہسا چھُ اوپٹِکل سینٹر، گوٚو اوپٹِکل سینٹر پٮ۪ٹھ یۄس یہِ بٔنِم ہن آسہِ، سے یہِ ہسا تھاوٕ بہٕ CE۔ گوٚو CE ہسا آسہِ برابر A dash B ڈیشس، گوٚو سُہ تہِ ہسا آسہِ H2س برابر۔ یِتھے کٲٹھۍ یۄس پیٚٹھِم ہن آسہِ GC، سۄ تہِ ہسا آسہِ برابر H1س، کیٛازِ سۄ ہسا چھِ یورٕ یتھ برابر۔ گوٚو امہِ ڈایگرام منٛز اگر أسۍ ٹرینگلز دِمو کُس کُس، ABF، بیٚیہِ ہسا نِمو کُس، CE تہٕ F، یِم ہسا چھِ سِملر ٹرینگلز۔ گوٚو فرام فگر اگر أسۍ وٕچھو، گوٚو from figure it is clear، یہِ ہسا چھُ کلیئر کیٛاہ چھُ سے۔ بیٚیہِ ہسا چھُ امہِ علاوٕ اَسہِ پتہ کہِ یُس ہسا آبجیکٹ اوپٹِکل سینٹر نِش دوٗر چھُ آسان، سُہ کوٗتاہ دوٗر چھُ آسان، سُہ ہسا چھُ U۔ یۄس ہسا اِمیج چھِ، سۄ کۭژاہ ڈسٹنس تھاوو أسۍ اوپٹِکل سینٹر پٮ۪ٹھ، سۄ ہسا تھاوو V۔ Now یہِ ہسا یۄس یہِ فوکل لینگتھ چھِ C پٮ۪ٹھ Fس تامَتھ، یہِ وَنہٕ بہٕ، یہِ ہسا تھاوٕ بہٕ ییٚمہِ سایڈٕ فوکل لینگتھ F1، تہٕ یۄس ہسا ییٚمہِ سایڈٕ چھِ C پٮ۪ٹھ Fس تامَتھ، سۄ ہسا تھاوو focal length F2۔ Now distance between B تہٕ فوکس، یُس ہسا آبجیکٹس تہٕ بیٚیہِ ہسا فوکسس چھِ، سے ییٚمہِ سایڈٕ تھاوان بہٕ یہِ X1، تہٕ یۄس ہسا ییٚمہِ سایڈٕ چھُ فوکسہٕ پٮ۪ٹھ کوٚتتھ تامَتھ اِمیج تامَتھ، سُہ ہسا تھاوون أسۍ X2۔ Now وۄنۍ کیٛاہ وٕچھو أسۍ؟ یہِ ہسا چھُ فِگرِ منٛز کلیئر کہِ یُس ہسا ٹرینگلز چھِ، کُس کُس ٹرینگل، یعنی کہِ A، B تہٕ F، ییٚمیُک یہِ اکھ ٹرینگل گوٚو یہِ اکھ نمبر فٔسٹ، تہٕ بیٚیہِ ہسا نِمو أسۍ C، E تہٕ F گوٚو number 2۔ Triangle ABF and triangle CEF are similar، یِم ہسا چھِ دۄشوے سِملر۔ گوٚو سِملر ٹرینگلن کیٛاہ چھُ آسان؟ یعنی کہِ ییٚمِس ہسا تھاوو یہِ تھیٹا 1 اینگل، ییٚمِس ہسا چھُ یورٕ یہِ تھیٹا 1، گوٚو یہِ اینگل تہٕ یہِ اینگل چھُ برابر، یہِ چھُ 90 ڈگری، یہِ ہسا چھُ 90 ڈگری۔ گوٚو ییٚمہِ ساتہٕ اینگلز برابر آسن، نا یِم ہسا چھِ سِملر ٹرینگلز۔ گوٚو اَسہِ ہسا چھِ پتہٕ سِملر ٹرینگلن منٛز کیٛاہ چھُ آسان؟ Ratio of their corresponding sides ہسا چھُ آسان سیم۔ گوٚو تیٚلہِ نِمہٕ بہٕ ییٚمہِ سُنٛد، گوٚو بہٕ ہسا نِمہٕ ییٚمہِ سُنٛد AB، divide تہِ کرس یورٕ ییٚمہِ سُنٛد، گوٚو CE is equal to آسہِ برابر BF divide کیٛاہ آسہِ اَسہِ یورٕ CF۔ گوٚو یِم ہسا، بٹ AB اگر أسۍ وٕچھو، AB کوٗتاہ چھُ اَسہِ برابر؟ سُہ ہسا چھُ اَسہِ برابر H1س۔ گوٚو تیٚلہِ کیٛاہ لیکھٕ بہٕ اَمہِ بدلہٕ؟ گوٚو H1 divide کیٛاہ چھُس یورٕ CE، CE کوٗتاہ چھُ؟ سُہ ہسا چھُ H2، گوٚو divide by H2 is equal to BF، BF ہسا چھُ برابر X1، distance between object and focus، گوٚو سُہ ہسا چھُ Xس برابر، گوٚو X1 divide کیٛاہ چھُ CF، گوٚو CF کتھ چھُ برابر؟ سُہ ہسا چھُ فوکل لینگتھ، گوٚو F1۔ Now یہِ ہسا تھاوُن بہٕ ریلیشن نمبر فٔسٹ۔ Now اگر ہسا أسۍ ییٚمہِ سایڈٕ وٕچھو یِم زٕ triangle CGF، A dash B dash تہٕ F، گوٚو اگر أسۍ یِم زٕ ٹرینگلز وٕچھو، یِم تہِ ہسا چھِ سِملر، کیٛازِ یِمن ہسا چھِ یِم زٕ ؤرٹِکلی اپوزِٹ اینگلز سیم، ییٚمِس تہِ چھُ یہِ 90 ڈگری، ییٚمِس تہِ ہسا چھُ یہِ 90 ڈگری۔ گوٚو ییٚلہِ زٕ اینگلز، ترٛیٚیِم اینگل تہِ ہسا آسہِ سیم، گوٚو تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ یِم ہسا چھِ سِملر۔ گوٚو تیٚلہِ کیٛاہ لیکھو أسۍ؟ آلسو یِم ہسا ٹرینگلز چھِ، آلسو ٹرینگلز کُس کُس؟ CGF، یعنی کہِ یہِ اکھ CGF، بیٚیہِ کُس؟ And triangle A dash B dash تہٕ F، A dash B dash F، یِم تہِ ہسا چھِ آر سِملر۔ گوٚو یِمن منٛز تہِ کیٛاہ ہٮ۪کہٕ بہٕ تیٚلہِ لیکھِتھ؟ Ratio of their corresponding sides۔ گوٚو تیٚلہِ ہسا لیکھو أسۍ یِتھَے کٲٹھۍ ییٚمہِ سُنٛد یہِ سایڈ، گوٚو CG divide کیٛاہ کَرِ اَسہِ یورٕ ییٚمہِ سُنٛد A dash B dash، سُہ کتھ آسہِ برابر؟ سُہ ہسا آسہِ برابر ییٚمہِ سُنٛد CF divide ہسا آسہِ ییٚمہِ سُنٛد کیٛاہ؟ B dash F۔ گوٚو اگر أسۍ وٕچھو CG، CG کوٗتاہ چھُ اَسہِ برابر؟ سُہ ہسا چھُ H1۔ گوٚو CG ہسا چھُ برابر H1 divide by A dash B dash کتھ چھُ اَسہِ برابر؟ سُہ ہسا چھُ H2۔ Is equal to CF۔ CF کتھ چھُ اَسہِ برابر؟ سُہ ہسا چھُ F2س۔ گوٚو F2 divide by B dash F، گوٚو distance between image and focus، سُہ ہسا چھِ X2۔ یہِ ہسا تھاوون أسۍ ریلیشن نمبر سیکنڈ۔ ناو اگر أسۍ ریلیشن نمبر فرسٹ وٕچھو بیٚیہِ ریلیشن نمبر سیکنڈ، گوٚو H1 divide by H2، H1 divide by H2، سُہ کتھ چھُ اَسہِ برابر؟ سُہ ہسا درٛاو اَسہِ برابر X1 divide by F1 is equal to F2 divide by X2۔ گوٚو کمپیئر فرسٹ اینڈ سیکنڈ۔ ناو أسۍ ہسا کرو یِمن کراس ملٹِپلاے، سُہ کیٛاہ گوٚو؟ گوٚو سُہ ہسا گوٚو F1 into F2 is equal to X1 into X2۔ گوٚو یہِ ہسا میلہِ اَسہِ فی الحال یِتھ کٲٹھۍ۔ اگر ہسا أسۍ وَنو if F1 is equal to F2، یعنی کہِ دۄشوٕنی ہٕنٛز فوکل لینگتھ، یعنی کہِ یُس یہِ اکھ کرویچر چھُ أمِس، گوٚو اَمِچ فوکل لینگتھ تہِ یُس، یعنی کہِ اِکوی کنویکس لینز اگر یہِ آسہِ، گوٚو اگر ہسا اَسہِ وۄنۍ آسہِ if F1 ہسا چھُ برابر F2س تہٕ سُہ ہسا چھُ برابر Fس، گوٚو تیٚلہِ کیٛاہ میلہِ مےٚ؟ گوٚو F square is equal to X1 into X2۔ گوٚو یُس ہسا F1 focal length چھِ، یعنی کہِ Fٕے ہوتن یۄس چھِ، گوٚو F کتھ نیرِ مےٚ برابر؟ سُہ ہسا نیرِ under root of X1 X2۔ ناو بیٚیہِ ہسا کٔر مےٚ فوکل لینگتھٕے، بٹ ییٚمۍ کیٛاہ دِژ اِن ٹرمز آف یۄس ہسا ڈسٹنس بِٹویٖن فوکس اینڈ کتھ کتھ چھِ آسان؟ اوبجیکٹ، بیٚیہِ بِٹویٖن فوکس اینڈ اِمیج۔ گوٚو یۄس ہسا یہِ X1 چھِ، گوٚو یۄس یہِ چھِ X1، X1س کیٛاہ چھِ أسۍ ونان؟ اَتھ ہسا چھِ X1س کیٛاہ چھِ أسۍ ونان؟ گوٚو یُس ہسا اَسہِ X1 درٛاو، گوٚو بیٚیہِ تہِ سۄ، تَتھ ہسا چھِ أسۍ وَنان ایکسٹرا فوکل اوبجیکٹ ڈسٹنس۔ گوٚو X1 ہسا چھِ آسان ایکسٹرا فوکل، یعنی کہِ یۄس ییٚمہِ سایڈٕ یی، گوٚو اوبجیکٹ چھُ یِم، گوٚو ایکسٹرا فوکل اوبجیکٹ ڈسٹنس ہسا چھِ یہِ۔ یُس ہسا X2 چھُ، سۄ کیٛاہ چھِ؟ ایکسٹرا فوکل اِمیج ڈسٹنس۔ گوٚو یِتھَے کٲٹھۍ ہسا وَنہٕ بہٕ X2 ہسا چھِ آسان extra focal but image distance ہسا چھِ سۄ آسان۔ گوٚو ناو نیوٹنز فارمولا کیٛاہ چھِ؟ بیٚیہِ ہسا کٔڑ اَسہِ focal length, but in terms extra focal object distance تہٕ ایکسٹرا فوکل اِمیج ڈسٹنس۔ گوٚو وۄنۍ کٔژ فارمولا چھِ اَسہِ کولیکٹِولی؟ اَسہِ ہسا چھِ ژور فارمولا۔ اکھ ہسا گٔے تھِن لینز فارمولا، سُہ ہسا دی in terms of object distance and image distance۔ Lens makers formula, سۄ دی in terms of radii of curvature as well as refractive index۔ اَمہِ پتہٕ ہسا پٔر اَسہِ کۄس اکھ؟ ڈسپلیسمنٹ میتھڈ، تٔمۍ تہِ ہسا دِژ فوکل لینتھٕے، بٹ تٔمۍ ہسا دِژ in terms of the distance between object and screen, the separation، ییٚتٮ۪ن ہسا تَتھ سپریشن پٮ۪ٹھ اَسہِ زٕ اِمیجز چھِ میلان، یعنی کہِ سپریٹ اِمیجز چھِ میلان۔ گوٚو سپریٹ اِمیجز تہٕ نو وۄنۍ ہسا چھِ تھٲرڈ میتھڈ، یَتھ ہسا نیوٹنز فارمولا چھِ وَنان، یۄس ہسا ایکسٹرا فوکل اوبجیکٹ ڈسٹنس تہٕ ہۄتھ منٛز چھِ دِوان۔ یہِ ہسا اوس أزیُک لیکچر آز یوٚتَتھ تامَتھ۔ اُمید چھِ کہِ تۄہہِ ہسا آسِوٕ اَصٕل پٲٹھۍ سمجھ آمُت۔